اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ تُہۍ سٲری بچہِ ٲسِو ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ ٲٹھمہِ جمٲژ ہٕنٛز باپتھ کٲشِر کِتاب۔ تہٕ گوٚبرو، سون یُس أزیُک سبق چھُ، سُہ چھُ مخدوٗم صٲب۔ گۄڈٕنیتھ گٔے کینٛہہ گوٚبرَن لفظ چھِ دِتھ: اعتراف، تصوف، شریعت، لۄبہٕ روزُن، تیٖر اندٲزی، لورِ روزُن۔ اعتراف، اعتراف گوٚو گوٚبرو مانُن، کٲنٛسہِ ہُنٛد اقرار کرُن۔ یہِ چھِ وَنان، یَتھ منٛز ہسا کوٚر پننہِ غلطی ہُنٛد اقرار، یا أمۍ ہسا کوٚر أمۍ پننہِ غلطی ہُنٛد اعتراف، چھِ ہسا وَنان گوٚبرو۔ تصوف، تصوف گوٚو علمِ معرفت، یعنی کہِ روحٲنی علم یُس آسہِ۔ شریعت، شریعت گوٚو قرآن و حدیثس تحت یا اسلٲمی قانوٗن یَتھ أسۍ وَنو۔ لوٚب روزُن، لوٚب روزُن گوٚو دوٗر روزُن، کُنہِ چیٖز نِش دوٗر ہیوٚن۔ تیٖر اندٲزی، تیٖر اندٲزی گوٚبرو تیٖر چلاوُن۔ لورِ روزُن، لورِ روزُن گوٚو گوٚبرو مٲل بَرُن۔ چھُ ہسا ٹھیٖک؟ دوٗر ہیوٚن یا لورِ بَرُن یا دوٗر ہیوٚن وَنو۔ حضرت شیخ حمزہ مخدومی چھِ کٔشیٖرِ ہٕنٛدۍ پایہِ بٔڑۍ ولی اللہ۔ تِم چھِ محبوب عالم تہٕ سلطان العارفین رحمتہ اللہ تہِ وَنان۔ زیادٕ پَہَن چھُ مخدوٗم صٲب ناوے یاد یِوان کرنہٕ۔ تِم چھِ 900 ہجری منٛز زٲنہٕ گیٖر علاقہٕ کِس تُجر گامَس منٛز زامٕتۍ۔ بابہٕ صٲبَس اوسُکھ ناو عثمان رینا تہٕ ماجہِ مریم۔ مٲلۍ ماجہِ اوسُکھ حمزہ ناو کوٚرمُت۔ یِہِنٛدِ خاندان منٛز چھُ پتہٕ وتہِ ناماوار سپہ سالار، حٲکِم، عٲلِم تہٕ عٲبِد ؤتھمٕتۍ۔ مخدوٗم صٲب ٲسۍ لۄکچار پٮ۪ٹھَے خۄش کلام تہٕ پٔزیار۔ آوُر شُرٮ۪ن نِش ٲسۍ لوٚب روزان۔ خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ گِنٛدنَس درٛۄکنَس ٲسۍ نہٕ زیادٕ لٲرۍ دپان۔ تیٖر اندٲزی تہٕ گُرۍ سوٲرۍ ہُنٛد اوسُکھ لۄکٹہِ پانہٕ پٮ۪ٹھَے شوق۔ کم زیادٕ عربی تعلیٖم آیہِ گرسٕے منٛز پرٛاونہٕ۔ اَتھ زمانَس منٛز ٲس سرینگرَس منٛز زٕ مشہوٗر خانقاہ، اکھ اوس سلطان حسن شاہُن شیخ الاسلام بابا اسماعیل کبروی سُنٛد ناو تعمیٖر کرنہٕ آمُت۔ اَتھ ٲس خانقاہِ بابا اسماعیل کبروی وَنان۔ یہِ اوس پۄکھرِ بل ہیوٚر وٲرِث خان نِش چاہس نِش۔ خانقاہ اوس اَکہِ مذہبی درسگاہ کِنۍ تہِ استعمال سپدان۔ حضرت مخدوٗم صٲب آے لۄکہِ پانہٕ اَتھ خانقاہَس منٛز دٲخل کرنہٕ۔ اَمہِ کِس درسگاہَس منٛز پوٚر تِمو أکِس ؤہرِیَس قرآنِ مجیٖد۔ فتح اللہ خۄش خوان اوسُکھ وۄستاد۔ گوٚبرو، یوٚتامَتھ پَرو أسۍ سبق، یہِ بہٕ پَرناو تۄہہِ ییٚمیُک معنی۔ مخدوٗم صٲب، یعنی کہِ گوٚبرو دَپان مخدوٗم صٲب کُس گوٚو؟ اعتراف مانُن، یعنی کہِ مانُن، اقرار کرُن۔ تصوف گوٚو علمِ روحانیت، یۄس علمِ بصیریت یَتھ أسۍ وَنو گوٚبرو، یعنی کہِ علمِ معرفت تہِ ہٮ۪کوس ؤنِتھ۔ شریعت، شریعت گوٚو قرآنِ مجیٖدَس تحت، سُنتَن تحت یا اسلٲمی قانوٗنَس تحت۔ لوٚب روزُن گوٚو گوٚبرو دوٗر روزُن۔ تیٖر اندٲزی گوٚو تیٖر چلاوُن۔ لور روزُن، لوٚر روزُن گوٚو گوٚبرو مٲل بَرُن، یعنی کہِ یہِ تہِ گوٚو دوٗر روزُن، یعنی کہِ یہِ تہِ گوٚو لوٚر روزُن۔ حضرت شیخ حمزہ مخدومی چھِ کٔشیٖرِ ہٕنٛدۍ پایہِ بٔڑۍ ولی اللہ۔ دَپان حضرت شیخ حمزہ مخدومی صٲب یِم چھِ، تِم ہسا ٲسۍ کٔشیٖرِ ہٕنٛدۍ بٔڑۍ بار، یا بٔڑۍ پایہِ ولی اللہ، یعنی کہِ اللہ تعالیٰ سُنٛد بنٛدٕ۔ تِم چھِ محبوب عالم تہٕ سلطان العارفین تہِ وَنان۔ گوٚبرو، یِمَن چھِ أسۍ وَنان محبوب عالم تہٕ بیٚیہِ سلطان العارفین۔ کٔمِس؟ شیخ حمزہ مخدومی صٲبَس۔ زیادٕ پَہَن چھُکھ مخدوٗم صٲب وَنان۔ زیادٕ کیٛاہ چھِ أسۍ گوٚبرو وَنان؟ مخدوٗم صٲب ناو یاد یِوان کرنہٕ۔ زیادٕ پَہَن چھِ أمِس کران یاد مخدوٗم صٲبنہِ ناوٕ سۭتۍ۔ تِم چھِ 900 ہِجریَس منٛز زٲنہٕ گیٖر علاقہٕ کِس تُجر گامَس منٛز زامٕتۍ۔ دَپان گوٚبرو، یِم ہسا چھِ زامٕتۍ 900 ہِجری منٛز۔ کٕم؟ حضرت شیخ حمزہ مخدومی صٲب۔ یِم چھِ زامٕتۍ زٲنہٕ گیٖر تُجرٕ کِس گامَس منٛز۔ بابہٕ صٲبَس اوسُکھ ناو عثمان رینا تہٕ ماجہِ مریم۔ دوٚیمِس اوس مٲلِس ناو عثمان رینا، ماجہِ اوس ناو مریم۔ مٲلۍ ماجہِ اوسُکھ حمزہ ناو کوٚرمُت۔ أمِس اوس مٲلۍ ماجہِ کوٚرمُت حمزہ ناو۔ یِہِنٛدِ خاندان منٛز چھِ پتہٕ وتہٕ ناماوار سپاہ سالار، حٲکِم، عٲلِم تہٕ عٲبِد ؤتھمٕتۍ۔ یا گوٚبرو، یِہِنٛدِس خاندانَس منٛز ٲسۍ برٛونٛہہ پٮ۪ٹھَے ناماوار سپاہ سالار، حٲکِم ٲسۍ، عٲلِم ٲسۍ تہٕ عٲبِد ٲسۍ۔ مخدوٗم صٲب اوس لۄکچار پٮ۪ٹھَے خۄش کلام تہٕ پٔز یار۔ دَپان یُس مخدوٗم صٲب اوس، یہِ ہسا اوس لۄکچار پٮ۪ٹھَے خۄش کلام کَرَن وول، بیٚیہِ ہسا اوس پٔز یور۔ آوارٕ شُرٮ۪ن نِش اوس لوٚب روزان، یعنی کہِ گوٚبرو تِم شُرۍ یِم آوارٕ اورٕ یورٕ ٲسۍ پھیران، درفہٕ در ٲسۍ پھیران، تِمن نِش اوس دوٗر روزان۔ خاموشی تنہٲیی ٲسۍ پسنٛد کران۔ دَپان خاموشی تہٕ تنہٲیی، یعنی کہِ الگ بِہُن اوس تِمن پسنٛد۔ گِنٛدنَس درٛۄکنَس ٲس نہٕ زیادٕ لٲرۍ، تِمن اوس نہٕ گِنٛدنَس درٛۄکنَس کُن خاص کینٛہہ۔ دَپان تیٖر اندٲزی تہٕ گُرۍ سوٲرۍ ہُنٛد اوسُکھ لۄکٹہِ پانہٕ پٮ۪ٹھَے شوق۔ دَپان أمِس اوس مخدوٗم صٲبَس برٛونٛہہ پٮ۪ٹھَے تیٖر اندٲزی تہٕ بیٚیہِ گُرۍ سوٲرۍ کرنُک شوق۔ کم زیادٕ عربی تعلیٖم آیہِ گرسٕے منٛز پرناونہٕ۔ دَپان أمۍ اوس تھوڑا بہت تعلیٖم پٔرمٕژ عربی، سُہ پوٚرُن گری۔ أتھۍ زمانَس منٛز ٲسۍ سرینگرَس منٛز زٕ مشہوٗر خانقاہ۔ اَمہِ وقتہٕ ٲسۍ ییٚتہِ سرینگرَس منٛز زٕ بٔڑۍ بار مشہوٗر خانقاہ۔ اَکھ اوس سلطان حسن شاہ شیخ الاسلام بابا اسماعیل کبریوی سُنٛد ناو تعمیٖر کرناونہٕ آمُت۔ دَپان اَکھ اوس سلطان شاہ سُنٛد، یعنی کہِ بابا اسماعیل سٕنٛدِ کُبری سٕنٛدِس ناوَس پٮ۪ٹھ تعمیٖر کرنومُت۔ اَتھ ٲسۍ خانقاہ بابا اسماعیل کُبری وَنان۔ دوٚپ، اَتھ خانقاہَس ٲسۍ بابا اسماعیل کُبری وَنان۔ یہِ اوس پکھر بل ہیوٚر وٲرثہِ خانَس چاہَس نِش۔ دَپان، یہِ ہسا اوس پکھر پورِ نِش ہیوٚر کُن پَہنَس وٲرِث خانَس نِش۔ خانقاہ اوس اَکہِ مذہبی درسگاہ کِنۍ تہِ استعمال کران۔ دَپان، یہِ خانقاہ، یہِ اوس اَکہِ طرفہٕ، یعنی کہِ اَکھ مدرسہٕ کے طور تہِ استعمال یِوان کرنہٕ، یعنی کہِ درسگاہ کے طور تہِ استعمال کرنہٕ۔ حضرت مخدوٗم صٲب آیہِ لۄکہٕ پانے اَتھ خانقاہَس منٛز دٲخل کرنہٕ۔ دَپان، لۄکہٕ پانے، یعنی کہِ لۄکہِ پانے گوٚو لۄکچارسٕے منٛز آو حضرت مخدوٗم صٲب أتھۍ مدرسَس منٛز دٲخل کرنہٕ، یعنی کہِ أمِس آو ایڈمِشن أتی کرنہٕ۔ اَمہِ کِس درسگاہَس منٛز پوٚر تِمو أکِس ؤہرِس قرآنِ مجیٖد۔ دوٚپ، اَتھ درسگاہَس منٛز، اَمہِ کِس درسگاہَس منٛز پوٚر یِمو أکِس ؤہرِس قرآنِ شریٖف، یعنی کہِ مخدوٗم صٲبَن۔ فتح اللہ خوش خوان اوسُکھ وۄستاد۔ دوٚپ، یُس یِمَن اَتہِ وۄستاد اوس، تٔمِس اوس ناو فتح اللہ خوش خوان۔ دوٚپ، فتح اللہ خوش خوان اوس أمۍ سُنٛد وۄستاد، یُس اَتہِ اوس پَرناوان أمِس۔ چھِ حظ گوٚبرو؟ چلو گوٚبرو، آز پَرو أسۍ یُتُے، صُبحَس پَرو أسۍ برٛونٛہہ کُن۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ، خدا کٔرِنو حفاظت، خدا حافظ۔